بشیر احمد وار، سٲکِنہ ہاین پالپورہ۔ بہٕ چھُس عرض کران کہِ ییٚمہِ ساتہٕ اَسہِ ڈیڈ باڈی آو دفن ٲس کرٕنۍ، یِم چھِ آمٕتۍ فون ہٮ۪تھ أکِس ہمسایَس سٲنِس۔ تٔمۍ چھُ یِمن ووٚنمُت، اَتہِ قتل اگر تۄہہِ کوٚروٕ، بہٕ کیٛاہ کرٕ فونَس، تُہۍ ما چھِو مےٚ پھساوان؟ تہٕ باقٕے حظ کٔر اَسہِ کٲم، ڈیڈ باڈی أنۍ اَسہِ گرٕ، اَسہِ اَنے گرٕ یہِ۔ پُلیٖسَن کوٚر اَسہِ بَڑٕ ہیلپ، تِمو دوٚپ، أسۍ کَرو أمِس پوسٹ مارٹم۔ پَتہٕ نی أسۍ کنگن، تَتہِ کوٚر تِمو پوسٹ مارٹم تہٕ پَتہٕ کھول اَسہِ یہِ گرٕ، پَتہٕ دفنوو۔ تَمہِ پَتہٕ آو پُلیٖس یور، تِمن روٚٹ بیان اَسہِ نِشہِ۔ تِم چھِ کاروٲیی اَمِچ زبردست پٲٹھۍ کران، تِم چھِ اَسہِ ہیلپ کران، زبردست ہیلپ کوٚر تہِ تِمو، کران تہِ۔ أسۍ ہسا دِمو تۄہہِ اِنصاف، أسۍ ہسا دِمو تۄہہِ قٲتِل گِرفتار کٔرِتھ، یہِ ہسا تِمن مُقرر سزا میلہِ، مۄخصر سزا میلہِ، سُہ ہسا دِمو أسۍ بھرپوٗر تِمن۔ باقٕے SHO صٲب، SP صٲب، تمام چھِ اَتھ منٛز لٔگِتھ، یِم حظ چھِ قٲتلن تلاشَس منٛز جٲری وٕنکیٚنَس۔ برونٛٹھ دَپان اَکھ زٕ حملہٕ گٔمٕتۍ، یِہِنٛدِ وَننہٕ مُطابِق چھِ أمِس اَکھ زٕ حملہٕ یِمو کٔرمٕتۍ۔ اَمہِ پَتہٕ چھِ أمِس آمٕتۍ، ییٚمہِ ساتہٕ یہِ، مطلب، یِہُنٛد وَنُن چھُ کہِ أمِس چھُ گَرِ بیان دیُتمُت کہِ مےٚ دیُت یِمو زَہر، گَرِ پووَس پَتھر، پانٛژَو شیٚیو نہ فون کٔرِتھ نیوہَس بہٕ۔ مےٚ دیُت یِمو زَہر۔ کَتھ تام کَمرَس منٛز یا باتھ روٗمَس منٛز، کَتھ تام منٛز چھُکھ یہِ پوومُت پَتھر دۄیو ژورو پانٛژَو نفرو، أمۍ سٕنٛدیو رِشتہٕ دارو، تَمامو کَتھ کٔرِتھ۔ ییٚلہِ زَن بوزنہٕ کِنۍ چھِ وٕنکیٚس نَنان کہِ دوٗرِ دوٗرِ کہِ گامَن چھِ کرٛٮ۪کہٕ اَتہِ بوزمَژٕ۔ ژیرون گامَن چھِ دوٗرِ دوٗرِ واریاہ زَنانو یِم وُڈرٕ منٛز زٔمیٖنَس منٛز آسہٕ، کرٛٮ۪کہٕ چھِ اَتہِ آسمَژٕ گژھان۔ تہٕ جناب عالی، یِمو چھُ أتی أمِس کٔرمٕژ یہِ کاروٲیی، زہر پِلنومُت تٔتی۔ پَتہٕ چھُ اورٕ آمُت، أمۍ چھُ ماجہِ پننہِ ووٚنمُت گرِ، "مےٚ بچاو، مےٚ بچاو۔" بہٕ نیوس یِمو فون کٔرِتھ، بہٕ پووس، کوٚرہَس یِمو گرِ دراز۔ تہٕ مےٚ کٔر یِمو کٲم، یہِ چھُنہٕ ثبوٗت، یِمو کیٛاہ پِلنوو مےٚ، کوک بوتلہِ منٛز ہا، کَتھ منٛز ہا، بہٕ چووس یِمو زہر، بیٚیہِ کوٚرہَم مار پیٖٹ۔ پَتہٕ ژوٚلُس بہٕ ژَلان ژَلان ووتُس بہٕ گرٕ۔ گرٕ ییٚلہِ یہِ ووت یور، اَتہِ کوٚر أمۍ ماجہِ پننہِ یِہوٚے بیان، مےٚ کیٛاہ سَپُد، مےٚ کیٛاہ کوٚر یِمو۔ تَمہِ پَتہٕ کٔر اَسہِ کٲم، أمِس چھُ وۄنۍ کیٛاہ تام ترٛیش داما کیٛاہ دیُتمُت، چایہِ قطرے، أمِس چھِ آمٕژ اُلٹی، یہِ چھُ وَسٲنی پیوٚمُت ہیٚرِ پٮ۪ٹھ پَتھر۔ تَمہِ پَتہٕ جناب عالی آو نہٕ اَسہِ بوزنَے کیٛاہ، گامَس أسۍ سَمے سٲری، پَتہٕ تُل اَسہِ واتنوو کنگن۔ کنگنہٕ پٮ۪ٹھ کوٚر یِمو أمِس صفٲیی، کٔرٕکھ کنگن ڈاکٹر صٲبو أمِس۔ تَمہِ پٮ۪ٹھ جناب آو پُلیٖس تہِ اَسہِ تور مگر موقعس پٮ۪ٹھ، تھانَس منٛز تہِ، تِمو کوٚر تَتہِ تہِ ہیلپ۔ تَمہِ پٮ۪ٹھ کوٚر یِمو ریفر سِکمٕز۔ سِکمٕز منٛز اوس یہِ لگ بگ بیٚکہِ دۄہ 1 بجہِ تام، 2-3 بجن تام، مطلب تھوڑا کنڈِشن باسان کہِ یہِ چھُ وُنہِ زِندَے۔ تَمہِ پَتہٕ تہِ کٔر أمِس کٲم، پَتہٕ آیہِ أمِس اُلٹی، پَتہٕ دِتۍ أمۍ برٛکھ تہِ ٹرٛالی پٮ۪ٹھ، آو پَتھر لاینہٕ، أتھۍ پٲٹھۍ گوٚو یہِ ایکسپایر۔ پَتہٕ کوٚر اَسہِ یہِ واپَس تورٕ، پُلیٖس آو اَسہِ موقعس پٮ۪ٹھ، تِمو تُج ڈیڈ باڈی، کنگنہٕ کوٚر أمِس پوسٹ مارٹم۔ تِمو دوٚپ، یہِ ہسا تُہنٛدِ خٲطرٕ اِنصاف برابر آسہِ، برابر میلہِ۔ أسۍ کَرو قٲتِل گِرفتار، قٲتلَن دِمو أسۍ معقوٗل سزا۔ یہِ سٲزِش کیٛاہ چھِ، کٕہٕنٛز چھےٚ، کٕہٕنٛز چھےٚ، أسۍ کَرو یِم سٲری گِرفتار۔ بہٕ حظ گٔیَس تِمَن پَتہٕ حظ گَرٕ، مےٚ اوس بَچہٕ سورُے، بہٕ گٔیَس تِمَن گَرٕ، مےٚ ووٚنُکھ، "تۄہہِ چھُو میٛٲنِس بَچَس دیُتمُت زَہر۔" تَتہِ حظ ؤتھۍ تِم، دوٚپُن، "سٲنِس بوٗٹَس مٔنٛگِتھ مَرِ چون بَچہٕ، اَسہِ کیٛاہ چٲنِس بَچَس کَرُن؟" تِم حظ وَنہِ یِمَے کَتھ۔ مےٚ ووٚنُس، "فون کَتہِ چھُ تٔمۍ سُنٛد؟" دوٚپُکھ، "اَسہِ حظ چھُ نِکہٕ کیٛاہ تام شہر گوٚمُت دۄنوَے بٲژو، فون چھُ تٔمِس اَسہِ، سُہ یِیہِ، ژٕ یی زِ ییٚتٮ۪ن سیٚنٛدِ پٮ۪ٹھ، أسۍ دِموے ژےٚ فون۔" تَمہِ پَتہٕ حظ دیُت اَسہِ تِمو نمبر، دوٚپُکھ، "اَسہِ کَرنٲوۍزِ یُس چون نیٚچوٗ بیان دِ، سُہ کیٛاہ وَنی ژےٚ، اَسہِ بوزنٲوۍزِ۔" تِہُنٛد نمبر چھُ وُنہِ مےٚ فونَس منٛزٕے۔ بیٚیہِ حظ چھِ اَسہِ بٔڑۍ بٔڑۍ ڈاکٹر پَنٕنۍ، أسۍ پرٛژھو تِمَن، أمِس چھا زَہر کھیوٚمُت؟ یہِ ووٚنُکھ نہٕ اَسہِ دیُتُس، تٔمۍ چھا کھیوٚمُت زَہر؟ بیٚیہِ چھِ اَسہِ کُس تام SHO پَنُن، أسۍ پرٛژھو تٔمِس تہِ، یہِ کَتہِ چھُ؟ پَتہٕ حظ آے أمِس ترٛےٚ لٔڑکہٕ یور گَرٕ ژھانٛڈنہِ۔ ییٚلہِ یِمَن اَتھَس منٛز اوس نہٕ یہِ لوٚگمُت، أمِس آے گَرٕ ژھانٛڈنہِ۔ أمِس حظ نِہَن یِم، مارہَنَس، تھاوہَنَس مٲرِتھ کُنہِ جایہِ بۄہرِ وۄہرِ منٛز، ژھٕنہَن کُنہِ کَنالہِ وَنالہِ۔ پَتہٕ کھالٕنۍ یِم لُکَن۔ مگر یہِ حظ ژوٚل تِمو اَتھو۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔